کۭتیٛاہ مٔہنی ٲسۍ تِم کالیا؟ سردار، تِم حظ ٲسۍ زٕ نفر۔ تُہۍ ٲسوٕ ترٛےٚ نالایکو، تَمہِ پتہٕ تہِ ہیٚچوَن نہٕ تۄہہِ اکھ کۄکٕر تہِ تَمہِ گامہٕ منٛز رٔٹِتھ أنِتھ۔ تۄہہِ ییٖوٕ سزا دِنہٕ، برابر ییٖوٕ تۄہہِ سزا دِنہٕ۔ سردار، اَسہِ حظ چھِ تُہنٛدٮ۪ن تِمن ژوٗرِ أنۍمٕژن کۄکرن ہٕنٛدۍ أڈجہِ کھے کھے بٔڑۍ گٔمٕتۍ۔ خاموش، وۄنۍ کھٮ۪کھ میانہِ اَتھٕچ تھاپڑ ژٕ۔ گوٚو ٹھاکُرس چھُ مشومُت۔ پٔتمہِ ؤریُک یُس مےٚ ڈاکہٕ ترٛایو تٕہٕنٛدِس مٔرِس، یِم مےٚ تٕہٕنٛزٕ کۄکرٕ تٔمِس بٕتھِ کنہِ مارے تہٕ تٔلِتھ کھیٚیَم تٔمۍ سٕے بٕتھِ کنہِ۔ سُہ آیو کۄکرِ بچاونہِ تہٕ مےٚ ژھٕنۍ تٕہٕنٛزٕ دۄنوَے نرِ ژٔٹِتھ۔ گوٚو ٹھاکُرس چھُ سُہ سٲلِم مٔشِتھ گوٚمُت۔ أسۍ گژھو آز بیٚیہِ ڈاکہٕ ترٛاونہِ تٕہٕنٛدِس گامس منٛز۔ بہٕ تہِ وٕچھٕ ٹھاکُرن کم زٕ مٔہنی چھِ أنۍمٕتۍ، یِمن نِش بٔچِتھ تۄہہِ ہیٚچوٕ نہٕ اکھ کۄکٕر تہِ أنِتھ۔ اوہ، گوٚو ژٕے چھُکھ گبر۔ أسۍ تہِ ٲسۍ چونُے انتظار کران۔ گوٚو ٹھاکُرن چھُو تھٲمٕتۍ تُہی یتھ گامس کۄکرِ رٲچھ، ہاں؟ بہٕ تہِ چھُس دپان، میٲنۍ تِم نفر زٕ کیازِ ہیٚکۍ نہٕ کۄکرِ أنِتھ؟ ٹھاکُر کتہِ چھُو ٹھاکُر؟ ٹھاکُر بُلٲوُن، بہٕ کرٕ تٔمِس ٹھاکُرس سۭتۍ پانے کتھ۔ بیٚیہِ ژےٚ کتہِ چھُے سُہ بیٛاکھ نفر؟ گبر، گوٚو ژٕ چھُکھ مےٚ ژھانٛڈان، ہاں؟ بہٕ چھُس ییٚتھس بِہِتھ، ژےٚ چھُسے نہٕ بہٕ أتھی یِوان۔ أزکی بعد ہیٚککھ نہٕ ژٕ ییٚمہِ گامہٕ منٛز اکھ کۄکٕر تہِ نِتھ۔ یاد تھٲیزِ، یا تہِ روزکھ ژٕ دٔرِنٛدٕ ییٚتہِ، نتہٕ روزن یِم کۄکرِ ییٚتہِ۔ بوٗزتھٕ؟ یہِ تھٲیزِ ژٕ ذہنس منٛز بٔرِتھ میٲنۍ یہِ کتھ۔ ٹھاکُر آسہِ پکان، ییٚتہِ ٹھاکُر تہِ ووت۔ گبر، یاد کر سُہ دۄہ، ییٚمہِ دۄہ ژےٚ میانہِ کۄکرِ اغوا کٔرتھکھ، مےٚ بٕتھِ کنہِ تجتھکھ، مےٚ بٕتھِ کنہِ کھیٚتھکھ ژےٚ تِم۔ یاد کر سُہ دۄہ، یاد پیوٚو یہِ کینٛہہ؟ یِہوٚے اوس سُہ گام، بیٚیہِ ٲس یِہوٚے سُہ موٚر، ییٚتھَسٕے ٲس سۄ جاے، ییٚتھَس ژےٚ کۄکٕر میٛانہِ بچاونہٕ موٗجوٗب آیوس بہٕ برونٛٹھ کُن تہٕ ژےٚ ژھٕنِتھ میٛانہِ یِم نَرِ ژٔٹِتھ۔ یاد پیوٚو یہِ ژےٚ کینٛہہ؟ آز کیٛازِ چھُکھ ژھۄپہٕ کٔرِتھ؟ آز ہٮ۪کَکھ نہٕ ژٕ اَکھ ٹھوٗل تہِ ییٚمہِ گامہٕ منٛز نِتھ۔ مےٚ تھٲے کینٛہہ بِہٲرۍ زٕ ییٚتہِ رٲچھ یَتھ گامَس۔ نہ ہٮ۪کَکھ ژٕ میٛٲنۍ کۄکَر نِتھ، نہ ہٮ۪کَکھ ژٕ گامُک کانٛہہ کۄکُر نِتھ ییٚمہِ گامہٕ منٛز۔ بوٗزتھٕ؟ مےٚ کیٛاہ چھُ چانٮ۪ن کۄکرَن کَرُن آز؟ آز چھِ تھٔکۍ یِم ژےٚ بِہٲرۍ زٕ تھٲمٕتۍ ییٚتہِ کامہِ۔ مےٚ چھِ یِم آز شِکار کَرٕنۍ۔ چانہِ گامہٕ منٛز نی بسنتی أسۍ تُلِتھ۔ وۄنۍ اگر تۄہہِ بسنتی واپس آسِوٕ ضوٚرَتھ، اَکھ سوٗزِ ژٕ ٹھُلہٕ درجن پانٛژھ، بیٚیہِ سوٗزِکھ یِم بِہٲرۍ زٕ توٗرۍ۔ اَتے ہیٚکوُن تُہۍ بسنتی بچٲیِتھ۔ بہٕ نیرَے۔ بیٚہہ۔ بسنتی، ٹینشن ہیٚزِ نہٕ کِہیٖنۍ، بہٕ ووتُس۔ مےٚ بوٗز بسنتی، ژےٚ چھُے نژنُک شوق، ہاں؟ تیٚلہِ ہاوَکھ نا اَسہِ تہِ آز ڈِسکو پٔہر۔ نَژ وۄنۍ میٛانہِ موٗجوٗب۔ اہنُو، بہٕ ژھٕنَے ترٛٹھ، بہٕ نہٕ نَژَے نہٕ۔ ییٚکیٛاہ دھرمیندر آسہِ اورٕ پَکان، سُہ ہا کَڑی ژےٚ وٕنی أڈجہِ نٮ۪بر تہٕ وَس تہِ کَڑی أڈجو منٛز نٮ۪بر۔ یِتھ کٲٹھۍ ژےٚ کۄکرِ کھیٚتھکھ سانہِ گامچہِ، مےٚ ٲس اَکٲے کۄکٕر، سۄ تہِ نیٖتھٕن ژےٚ کھٮ۪تھ۔ بہٕ نہ نَژَے وۄنۍ۔ مےٚ نہ چھُے تَگان ڈانٕس کَرُن، ییٚکیٛاہ آسی سُہ پَکان، سُہ کھیٚیی ژےٚ ہونٮ۪ن ہِنٛدۍ پٲٹھۍ۔ بسنتی، بہٕ آوُس۔ أمِس ہوٗنِس بٕتھِ کَنۍ نٔژِ نہٕ قطعاً تہِ کِہیٖنۍ۔ او، بہت یارانہ لگتا ہے۔ کالیا، میوٗزِک۔ نہیں! بسنتی، ان کتوں کے سامنے مت ناچنا۔ جب تک ہے جان، جانے جہاں، میں ناچوں گی۔